رجبس منٛز دۄہ دِش پرنہٕ یِنہٕ وول دُعا۔ بسم الله الرحمن الرحيم۔ تٔمِس خۄدایس چھُس ناد لایان، ییٚمِس نِش پرٛٮ۪تھ خٲرٕچ وۄمید چھُس تھاوان۔ تہٕ ییٚلہِ تہِ شر وُچھ، تٔمۍ سٕنٛدِ غضبہٕ نِش چھُس بٔچِتھ۔ یُس کمس بدلہٕ زیادٕ چھُ عطا کران۔ ییٚمۍ تٔمِس تہِ دیُت، ییٚمۍ تٔمِس موٚنگ، تہٕ سُہ تہِ کوٚرُن نہٕ پننہِ لطفہٕ تہٕ رحمتہٕ نِش نااُمید، ییٚمۍ نہٕ تٔمِس موٚنگُے تہٕ ییٚمِس نہٕ تٔمۍ سٕنٛز پرزتھٕے ٲس۔ تیٚلہِ اے خۄداے، یہِ میون ژےٚ منٛگُن نظرِ منٛز تھٲوِتھ، کر مےٚ دُنیہٕچ تہٕ ٲخرتچہِ سارے نیکی عطا۔ تہٕ اَمے منٛگنہٕ کہِ وسیٖلہٕ دُنیہٕکۍ تہٕ ٲخرتٕکۍ سٲری شر ژٔلراوُکھ مےٚ نِش۔ تِکیٛازِ چون دیُت چھُنہٕ ژھٮ۪نان۔ اے کریٖم خۄداے، یہِ پننہِ فضلہٕ روز مےٚ ہُرراوان۔ اے ہٲبتہٕ والہِ بٔڑۍ خۄداے، اے نعمتن ہٕنٛدِ آگٕرۍ تہٕ پننٮ۪ن مخلوٗقن گنٛڈٕ روٚستُے دِنہٕ والہِ، اے احسان تہٕ کرم کرن والہِ۔ میانہِ یتھ دارِ مہ دِ جہنمہٕ کِس نارس منٛز دزنہٕ۔ صبحُک گاش۔